الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد۔ محترم سامعین تہٕ ناظرین، شری بود علاقہ راجوار کِس فقہی مجلسس منٛز چھُ تۄہہِ تمامن حضراتن ہُنٛد خٲر مقدم۔ آز یِم سوالات اَسہِ موصوٗل چھِ سپدیمٕتۍ، تِمو منٛز گۄڈٕنیُک سوال چھُ یہِ زِ عام طور چھُ یہِ رِوایت یِوان بیان کرنہٕ زِ اکھ زٔنۍ یُس چھُ، سُہ نی پگاہ پانَس سۭتۍ ژۄن مردن جہنمس منٛز، یَتھ منٛز مٲلۍ سُنٛد ناو چھُ یِوان، باقٕے باقٕے یِم تَس محارم چھِ، یا نیٚچو چھُ، یا خاندار چھُ، یا بوے چھُ، یِمن ہسا نِیہِ سُہ جہنمس منٛز۔ یہِ رِوایت چھا کُنہِ ثٲبِت؟ اَتھ چھُ جواب، یہِ رِوایت چھَنہٕ ثٲبِت کینٛہہ تہِ۔ یہِ چھِ یِتھَے پٲٹھۍ اَکھ کَتھ اَکھ مشہوٗر گٔمٕژ، یہِ چھِنہٕ کانٛہہ حدیٖث کینٛہہ تہِ۔ قرآنِ پاک چھُ صاف پٲٹھۍ وَنان کہِ اَکھ نہ سا تُلہِ نہٕ بیٚکہِ سُنٛد بور کینٛہہ تہِ، ولا تزر وازرة وزر أخرى، لہذا یہِ رِوایت گژھِ نہٕ بیان کَرٕنۍ کینٛہہ۔ دوٚیِم سوال چھُ کہِ عام طور چھِ حضرت نوح علیہ الصلوۃ والسلام ہٕنٛدِس بارَس منٛز یِوان وَننہٕ کہِ تِمَن اوس قوم پَنُن ستاوان، کَنہِ ٲسۍ لایان، ییٖژاہ کَنہِ ٲسۍ لایان، تِم ٲسۍ ڈُبِتھ گژھان تِمَن کَنٮ۪ن تَل۔ پَتہٕ ٲسۍ جبرائیل امیٖن علیہ الصلوۃ والسلام یِوان، تِمَن ٲسۍ تِمو کَنیو تَل کَڑان۔ اَتھ تہِ چھِ جواب کہِ اَتھ دِژے مےٚ، مےٚ وٕچھے تفسیٖر روح المعانی، تفسیٖر قرطبی، تفسیٖر جلالین، یِتھَے پٲٹھۍ معارف القرآن، یِم سارے تفسیٖر وٕچھ مےٚ، یہِ چھُنہٕ کُنہِ جایہِ آمُت اَمیُک تذکرٕ، یہِ رِوایت کُنہِ میلیٛاے نہٕ مےٚ کینٛہہ تہِ، یہِ وٕچھ نہٕ مےٚ رِوایت کُنہِ جایہِ۔ البتہ ییٚتٮ۪تھ قرآنِ پاکَس منٛز سورۃ الشعراء آیت نمبر 116 منٛز یُس قرآنِ پاکَس منٛز لتکونن من المرجومین، کہِ ژٕ ہسا کَروتھ أسۍ کَنہِ کَنہِ، اَمیُک چھِ زٕ مطلب آمٕتۍ بیان کرنہٕ۔ اَکھ چھِ یہِ کہِ کَنہِ یِن چلاونہِ نوح علیہ الصلوۃ والسلامَس، بیٛاکھ چھُ یہِ تہِ آمُت مطلب اَتھ بیان کرنہٕ کہِ أسۍ وَنَے ژےٚ بُرٕ بَل۔ تہٕ یہِ رِوایت میلیٛاے نہٕ مےٚ کُنہِ، اگر کُنہِ بیٚیہِ کٲنٛسہِ عٲلمَس نِش اگر میلہِ تہٕ مےٚ تہِ کَرَن مُطلع یہِ اَتھ رِوایتہِ پٮ۪ٹھ۔ یِتھَے پٲٹھۍ بیٛاکھ اَکھ چھِ، یِمو چھُ خواب وٕچھمُت زِ بہٕ چھُس خٲبہِ منٛز اَکہِ دۄہ وٕچھان پَنٕنۍ بیٚنہِ ماران، بیٚکہِ دۄہ وٕچھ مےٚ گام زیُٹھ اَکھ بہٕ ماران۔ زَہر دِتھ کِنہٕ کیٛاہ تام چھُس بہٕ ماران، پَتہٕ چھُس بہٕ ژوٗرِ تھاوان۔ اَتھ چھِ یہِ زِ پَنٕنۍ حالات گژھن درُست کَرٕنۍ۔ کانٛہہ مارُن یُس چھُ، اَتھ چھُ زٕ تعبیٖر یِوان کَرنہٕ۔ اَکھ تعبیٖر چھِ یہِ یِوان کَرنہٕ زِ ییٚمِس شخصَس اَندَر چھُ دُنیاہُک لالچ، یُس دُنیاہُک مال حٲصِل کَرنہٕ خٲطرٕ چھُنہٕ یہِ پرٛٮ۪تھ برونٛٹھ حلال حرام وٕچھان کینٛہہ۔ اور دوٚیِم چھِ یہِ کہِ أمِس شخصَس ہسا میلہِ أمِس نفرَس نِش کانٛہہ فٲیدٕ۔ تہٕ بہرحال اَصلی تعبیٖر چھِ اَتھ یِہوٚے کہِ پَنٕنۍ حالات گژھن درُست کَرٕنۍ، دیٖنی حالات، دیٖنی کوٲیِف یِم چھِ، تَتھ پٮ۪ٹھ گژھِ نظر تھاوٕنۍ کہِ میٛٲنۍ دیٖنی زندگی کِژھ چھِ، کانٛہہ حُکُم ما چھِ مےٚ پھُٹان، کانٛہہ سُنت ما چھِ مےٚ راوان، اَتھ گژھِ خوٗب خیال تھاوُن۔ تہٕ آز چھُ سٲنِس اَتھ فِقہی مجلِسَس منٛز، وٕنکیٚس چھِ أسۍ مدرسہ ارشاد العلوم زنی مولا کِس احاطس منٛز بِہِتھ۔ یہِ پارک یُس تُہۍ وٕچھان چھِو، یہِ سورُے کینٛہہ، یہِ چھِ اَسہِ مدرسہ ارشاد العلومُک اَکھ سیٖن اَکھ۔ مدرسہٕ خٲطرٕ ٲسۍزیو دُعا تہِ کَران، تعاوُن تہِ ٲسۍزیو کَران، پَنٕنۍ نیک مشورٕ تہِ ٲسۍزیو دِوان، اور شرعی بورڈ تہِ ٲسۍزیو پنٛنہِ دُعاہَن منٛز، اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاہَن منٛز یاد تھاوان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔